گۄڈنِچ گُزٲرِش کَرٕ بہٕ، مےٚ چھُ اُمید اِنشاء اللہ تُہۍ مٲنِو، مٲنوا تُہۍ؟ تُہۍ کٔرِو سٲری پَنٕنۍ موبایِل بنٛد، یِم تھٲیِو تُہۍ چَندَس منٛز. وٕچھِو، مقصوٗد چھُ یہِ گوٚژھ واتُن عوامَس تام، یہِ واتہِ، واتیٛاہ کِنہٕ نہٕ؟ وٕچھِو، یہِ تہِ اَکھ زٕ ترٛےٚ ژور پانٛژھ شےٚ، یَتھ چھِ رِکاڈِنٛگ گژھان صاف، یَتھ چھِ یہِ لٲگِتھ. أسۍ ٲسۍ نہٕ اِجازتٕے دِوان پنٛنہِ علاوٕ کٲنٛسہِ رِکاڈِنٛگ کَرنَس، کیٛازِ کُنہِ ساتہٕ چھِ آیَت گژھان غلط، پَتہٕ چھِ سُہ دُرُست کَران، چھا چھُنا گژھان؟ جلدی منٛز ہیٚکہِ گٔژھِتھ کیٚنٛہہ، مگر ییٚلہِ لُکَن نِش گوٚو پَتہٕ کیٛاہ کَرہوس؟ یُس یہِ تُہۍ تھٲیِو سٲری یِم بنٛد، تُہۍ بوٗزِو دیٖنٕچ کَتھ عظمت سان، محبت سان، دھیانہٕ سان، پَتہٕ چھِ یوٗٹیوٗب پٮ۪ٹھ نیرِ سورُے. أسۍ چھِ پانَے ترٛاوان تاکہِ اُمَتَس گوٚژھ نَفع واتُن. لہذا تھٲیِو تُہۍ یِم بنٛد دِوَس، تُہۍ بوٗزِو دھیانہٕ سان کَتھ، یوٗتاہ تُہۍ دھیانہٕ سان کَتھ بوٗزِو تیوٗتاہ ترٛایہِ اللہ تعالیٰ وَنَن وٲلِس ذہنَس منٛز سۄ کَتھ ییٚمہِ سۭتۍ نَفع واتہِ، نَتہٕ گژھٮ۪س گُفتَن، شُنیٖدَن تہٕ بَرخاستَن. وَنَن وٲلۍ ووٚن، بوزَن والیو بوٗز، محفِل گٔے ختم، ؤتھِتھ درٛٲے سٲری پانَس پانَس، تہِ گوٚژھ نہٕ گژھُن خۄدا رٔچھِنۍ کیٚنٛہہ. تَسا یَتھ منٛز لٔمِو زیادٕ اور کیٚنٛہہ، یَتھ نہ زوٗے چھُنہٕ، یَتھ کیٛاہ چھُ کوٚرمُت؟ یہِ چھِ سِسٹَمٕے خراب. مایکہٕ چھُ تھوٚمُت ساسا اَکھ تہٕ مگر سیٚزَر نہٕ کُنی. یَپٲرۍ پٮ۪ٹھ کِنۍ الحمدللہ رب العالمین والصلاة والسلام على سید الانبیاء والمرسلین وعلى آلہ الطیبین الطاہرین وعلى من تبعهم بإحسان الى یوم الدین أما بعد، قال الله تبارك وتعالى في القرآن المجيد: فأعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم، الرحمن علم القرآن، خلق الإنسان علمه البيان، الشمس والقمر بحسبان، والنجم والشجر يسجدان، والسماء رفعها ووضع الميزان، ألا تطغوا في الميزان، وأقيموا الوزن بالقسط ولا تخسروا الميزان، والأرض وضعها للأنام، فيها فاكهة والنخل ذات الأكمام، والحب ذو العصف والريحان، فبأي آلاء ربكما تكذبان؟ وقال النبي صلى الله تعالى عليه وسلم: خيركم من تعلم القرآن وعلمه. وقال النبي صلى الله تعالى عليه وسلم: إن الله تعالى يرفع بهذا الكتاب أقواما ويضع به آخرين، أو كما قال صلى الله تعالى عليه وسلم. صدق الله المولانا العظيم.
وصدق رسوله النبي الأمي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين، وارحمنا معهم برحمتك يا أرحم الراحمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين يا فتاح يا فتاح يا فتاح. سورة الرحمن ابتدائی آیات کر میں تو برونٹ کن تلاوت. سورہ رحمانس متعلق فرمو ارشاد حضرت رسول اللہ صلی اللہ تعالی علیہ وسلم، یہ سورہ حسی چھو عروس القرآن گونا تھا یہ موبائل مان تھا چندس عروس القرآن عروس چونن عربی پوائنٹ مہرنی فرموک یہ حسیس قرآن پانیش قرآن پانیش مہرین اللہ تبارک تعالیٰ یہ لکھا مانوی مضمون سمجھائی ہے رب العالمین اس مثال دیون تمیش. مثلا اللہ تعالیٰ فرمو ایمان والیو اگر تے اللہ تعالیٰ سنج وائتی منز آخر پر خرچے یو آدیو تے اللہ تعالیٰ واریا زیادہ سات گن تے تمہیں اللہ سات ساس تھی تو سات لش تھی. ٹھیک انسان کر اخ نیکی امس جنات بدل سات ہاتھ نیکی، مگر اخ سو مثال کر اللہ تعالیٰ بیان اس پریت کنس انسانس فکر تر بیس دور گھن ضرورت کی بس اتے گرے مثال کیا دن زمیندار سنس زمیندار بیول وون دانہ وون بروٹ سانس علاقس من دانہ وون تک ثن ووتر تھل نکان تب کی البتہ بنمین بنمین علاقن تھجوان وون پتہ سہ تھل تھدہ ہے پہ تھجوان من سہ تھل کڑان تو پہ سی تھل درٹھن کت زمینس تو سانس علاقس اس سیدی اس وون زمینس بیول دانہ سیدی کتھا اگر اخ بہر وو ات نیر نو اکی بہر ات نیر واریا تو اللہ تعالیٰ دس یہ مثال مثل الذین ینفقون اموالهم فی سبیل اللہ کمثل حبۃ انبتت سبع سنابل فی کل سنبلۃ مئۃ حبۃ خدا سن وتی مز خرچ کرن مثال ات کٹ زمیندارن بیول وو یہ بیول کھوت ات اکس بیل پھلس ہسا کت سات ہل کت یل دانہ تھدیو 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 ات کت سات ہل اکس اکس ہلس پیٹ چھ ہاتھ پھل کوتا ہاتھ پھل تو ستن ہلن کوتا نیر و مچ ام کت گنت لیبارٹری تراون تو اد تر فکر زمیندار دپس تمس تر فکر ممکن چھ کنی کن ٲٹھ تہ کھست ہل کنی کن پانچے ٲسِتھ مگر اللہ تعالیٰ فرمو فی الحال تھی سا یوت یاد کہ اکس دان پھلس کھج سات ہل تھی ہلی ون دان ہل ست کھتس یہ تر نا کنسی فکر یہ سارے تر فکر
يهي گئی مثال سمجھاوئی يو هي عادت شریف اوس حضرت رسول اکرم صلی اللہ علیہ وسلم گویا زمیندارس طور فکر یم بہ نیکی دنیا اس مز کر گویا بوسس بیول وون زمینس کیا چاچس وون بیول وون زمینس اگو ی زمین اچ پیون پد راوٹ تی کرن کھات تراون آب تی مگر یہ خدا سی زمینس نو وو تا چھ راوٹ کرنی ضرورت کی نشتت کھات تراون نشتور لون نی گسن تتھ کر رش پانے اللہ تعالیٰ پانے پروردگار اخ بند وات معاشر کس مودانس من یہ اتن جبل عہدس برابر ثواب جبل عہدس برابر جبل گو عربی پوش پہاڑ یعنی کوہ عہد کوہ چھ فارسی لفظ مگر کاشر پہ گھن استعمال کیا کوہ چھنا کوہس کھسن تتھ وجوہات سانہ کاشر زبان یہ اصلی سنسکرت کیا پہ یل تشریف اون سانو بزرگان دینو اولیاء اظامو تمن زبان فارسی کیا اسے تم فارسی تیوتہ غلب گو ات زبان پہ کہ کاشرس پہ آئی غلب فارسی زبان کیا آئی آبس ون پران زبان پون کیا فارسی پہ ون آب پون گو مشتی آب رٹ تمس جائے پہاڑس کیا ون واللہ عالم بال کیا مگر پہ یل فارسین تشریف اون تم کوہ کیا تو بال گو مشتی سن کوہ کیا اتھے پٹھ آئی پہ عربی الفاظ توتان دم تیر خطرناک پہ دم زمحریر کیا زمحریر عربی لفظ لا یرون فیہا شمسا ولا زمحریرا بہرحال ونکن کس دورس من آو انگریزی کیا آو سہ مان سہ پہلوان سہ آو سارن پہ غالب تم مکلو کوشر تہ فارسی اس بروٹ دفن گومت تمس قبر نن نا سہ کور پلین پہ ڈوزر ست تاکہ نشانات روزن کہین البتہ اردوس قبر موجود قبر سس مگر دفن سہ گومت یہ گھس مز مز آ کوہ عہد کیا کوہ عہدس برابر اس پہاڑ یعنی یہ ثواب یہ دے ملائکن ملائکو مے ون تو یوت ثواب چھ مے کورمت یوت ثواب چھ مے کورمت اتی مے ون تو یہ ثواب کتھ دیت مے اللہ تعالیٰ ہن مثال فرمو رسول اللہ صلی اللہ علیہ وسلم تمش مثال یہ تمن فکر تر ہے ڈونش مثال دیچک نہیں کہیں ژونٹش مثال دیچک نہیں کہیں تم دپن ڈون کیا گئی خزرش مثال دیچک کمش کیاز تتہ خزر باغ فرمو ملائک دپنس چوس دنیا من خزر دیتمت خدا سند وتہ مز خزر دیتمت سہ خزر اس روش پروردگار ات کٹ تہ لک شر چھ رچان پوت نیران تم ٹھل مز سہ دہ گرام زیادہ کھت زیادہ آج تم بوائلر پوت ژتجی دہ گھن سہ گوت زلو کچ أڑ تم پانچ کلو تہ گو پھل تروس یہ روش فرم پروردگار روش چون سہ خزر یہ سی خزر یہ سی یتن ہتن ورین گوت کوتہ بوڑ یہ جبل عہد سمت جبل عہد ست کلو میٹر زیوٹھ کچھ ترے کلو میٹر کھول ترے کلو میٹر یہ نم پڑمت لکھمت یوت ات کن ایریا کیا ایریا گو رقب اس پڑھا پران زمانہ لمبائی ضرب چوڑائی کیا از اکول ٹو رقبہ لینگتھ ان ٹو بریڈتھ از اکول ٹو ایریا بہرحال فرموک اے صحابہ مے ون تو اکس شخصس آنگن مز پکان دریاو کیا دور چھ گھن آنگن مز آنگن تہ دریاو تہ چپری مانتو تم دریاو بٹھس پٹھے مکان بنومت پن زمین اسس یہ نفر چھ اتہ دہس من پانچ لٹ سران کر کس لٹ امس نا دور مس گھن گر درا تو دن وٹ کت مز کل مز تو بس نڑ وڑ نی وسان سیود کل مز کتابن مجھ لکھت تری لٹ غسل کرن سنت یعنی تری لٹ آب واتن مگر اگر کھان کل مز وت تمس اکی لٹ سنت ووت سہ نکھ
تتی دن پانچ سر سے دن ڈبکی تا آو پانچ لٹ کرن دوہس من سران فرمو اے صحابہ مے ونتو انجس بدنس پر جسمس پر کوتا مال روز سیدھی کتا اگر ایک لٹ سران کرتو اتنے روز نہیں کی اگر کان صبح شام سران کر تمس روز یوس پانچ کر اور اس کو تمس ناز روز بالکل مال بدنس پر کی ہیں یہ سمجھ والے سانی در فکر بی فرمو دریا آنگنس من کپر فرمو یہ مثال پانچن نمازن ہز کیا گویا انسان دہس مز پانچ لٹ نور کس دریاوس مز کت مز یہ آب دریاو سہ کیا نور کس دریاوس مز سران کران کیا کران اہندس بوتنس کت روز مل اہندس دلس کت روز مل امی آئی پانچ سران کر بدنک مل چلان یمہ آب ست بیج صابن مگر دلک مل چل نا امس سی اگر دہ صابن تہ لگے سہ ادر کن بوتنک مل کت چل تور صاحب سم فکر اللہ امی مانے گو اخ نماز پڑن گو اخ سران کرن بیا نماز پڑن گو بیا سران کرن ون اگر کس آنگن مز کل آسہ سران کران سہ کران اٹھ دہ کس دہ یہ کران عیز دہ کس گئی ز بیس پڑان جناز نماز پٹھان دپو نماز چھ پڑھن دپ گھسنا پڑھن دپس کچا دپن آٹھ کی کیا کاٹھ کی تین سو ساٹھ کی آٹھ کی مطلب اٹھ دہ پڑھن جمع کاٹھ چھ ونان نبر یو پی مز چار پائے یہ نوان توبودس مز میتس تر ٹھانڈ آسان تر چنان چار پائے پہ تم چار پائے ونان تو کاٹھ تہ ونان نرس اخس پڑھا آٹھ کی بیس پڑھا کاٹھ کی بس پڑھا تین سو ساٹھ کی یہ لکٹ یہ تو بڑی تیوہن وہر تو اس انسان آٹھ کی ساٹھ کی آس پڑھا تمس روزان مل ات ظاہری مل کھسان کم باطنی مل جل جل کھسان کیا کھسان نا سیکنڈن مز کت مز مثلاً بدنی گاہی کرن ات پہ بظر کور نا کہین مان تو امس آئے ہائے متن دلس کیا ہائے کیا اس اتھے کٹ اس گنہان چھ مل زیادہ مل یوت نا تر امی گٹ تھی کیا بالکل امی گٹ یہ وجہ سے کہ اگر توبہ رستی مود یہ پرزن دورے مدان مشرس مز اس قرآن پاکس مز اہد روئے آس سیاہ کیا یتھ ونان روئے سیاہی قرآن پاکس مز یوم تبیض وجوہ وتسود وجوہ دون قسمن لک آسن مدان معاشرس مز اڑین ہند روئے آسن تابان ژدہم زون چن تر مجرح اڑ آسن تیتہ کرہن تیتہ سیاہ کہ انما اغشیت وجوہ قطعا من اللیل مظلما قرآن مجیدس مز اللہ تعالیٰ فرمان مان تو ان گٹ آس ان کیا یہ ان گٹ آس مڑمت امس بتس کانما اغشیت قطعا من اللیل مظلما بی زن پش نا کی گٹ پش کیا مظلما فرموک نا گٹ پش سی گٹ پش انو تو پتہ مڑو امس بتس خدا دیے نجات امس کیا گزرے ات پتہ کیا ون فاما الذين اسودت وجوههم اكفرتم بعد ايمانكم فذوقوا العذاب بما كنتم تكفرون نسو روشیا ہو کیا کلمہ پڑھت کروا تے نافرمانی پنس پروردگارس کلمہ پڑھت کرو نافرم اکفرتم بعد ایمانکم بعد ایمان ان پت کرو تے ناشکری نافرمانی پروردگارس فذوقوا العذاب بما كنتم تكفرون یہ تہ تت کوروی تمیک بدل تمیک و ام الذین ابیضت وجوہم ففی رحمت من اللہ یہ روئے تابان آس خدا سنس رحمتس مز کت مز تی دی انسان ڈیکس چنڈ افسوس یقول یا لیتنی قدمت لحیاتی اے کاش یس میں زندگی اللہ تعالیٰ ہن دیژے دنیا مز افسوس مے آسہ تت زندگی مز تت قدر کرم پتہ آسن کینچا یور سوزمت کمہ خاطر آخرت خاطر آز لگہ یت بکار مگر پشتان سی نیر نہ آز دنیا مز انسان ات انتظام چھنا نہ آس کن جائے گھو تت آسن انسان بیمار گھس تو ڈاکٹر
تتہِ چھِ اِنسان تِم علاج کَرَن وٲلۍ، دفترَس منٛز گوٚو تَتہِ تہِ چھِ اِنسانٕے، خۄدا بَچٲیِن عدالتو تھان تھاوُن یہِ چھُ تَتہِ تہِ چھِ اِنسانٕے، یوٚت گژھو تَتہِ کیٛاہ چھِ خوشی غمی آسہِ اِنسان چھِ، یوٚت گژھو نِظام چھُ اِنسانَن اَتھِ، اَفسَر چھِ لۄکٕٹۍ اَفسَر بٔڑۍ اَفسَر، مگر مَرنہٕ پَتہٕ چھُ سورُے نِظام مَلٲیکَن اَتھِ، کٕمَن اَتھِ، نہ آسہِ تَتہِ ایم ایل اے، نہ آسہِ تَتہِ ایم پی، نہ آسہِ تَتہِ ؤزیٖر اعظم، نہ آسہِ ؤزیٖر اعلیٰ، نہ آسہِ کٕہٕنۍ آسہِ، نہ آسہِ مۄقدَم، سورُے اِنتِظام آسہِ کٕمَن اَتھِ، مَلٲیکَن اَتھِ سورُے. وجاء ربك والملك صفا صفا، يا رسول الله صلى الله عليه وسلم، وجاء ربك تشا دان مكن تشريف ان تهند پروردگار، يا رسول الله صلى الله عليه وسلم، سائرني هند كي كيا چس سائرني هند مگر نسبت کی مسكن کر اپ کا رب، ربك کا واحد سے ہے کیا، واحد کیا گو سنگولر، جو ایک پر دلالت کرے، وجاء ربك ك تشريف ان تهند پروردگار، يا رسول الله صلى الله عليه وسلم، والملك صفا صفا، ملائک بنائن صف، کیا بنائن انسان ہند کن وجود، تم کیا صف بنائن، تم چھنا حساب، تم کیا صف، سو گو پت معاشر کس میدانس مز کتت کیا اس کیا صفن ہند، مگر اتت چھ اتھی یوت، وجيء يومئذ بجهنم، تمہِ دۄہ اَنو نہٕ أسۍ جہنم، تہِ کیٛاہ اَنو نہٕ أسۍ، ییٚتٮ۪ن سُہ چھُس تٔتھی، مگر معاشرت کِس مٲدانَس منٛز اَنن تٔمِس کوٚت، اوٗرۍ اَنس معاشرت مٲدان، یومئذ یتذکر الانسان وانا له الذکرا، ہاے ہاے، اَمہِ دۄہ پیٚیہِ ہے اِنسان پایَس، یُس کٲشُر ترجمت، مگر فرموکھ وۄنۍ کیٛاہ فٲیدٕ آس پایَس پیوٚن، یقول یا لیتنی قدمت لحیاتی، ڈٮ۪کَس دِ ژَنڈَس دَپہِ ہاے خۄداے مےٚ تہِ آسہِ ہے کینٛہہ سَکھ کوٚرمُت اَتھ دُنیاہَس منٛز، وۄنۍ پَشتا ہے مگر وۄنۍ نہٕ فٲیدٕ کینٛہہ، بَس رَز تہٕ غز آسہِ معٲشرت کِس مٲدانَس منٛز، وَبَدال ہُم مِن اللہ مالم یہِ کُنو یَتھ تصبوٗن، اللہ تعالیٰ فرماوَن تِم تِم حالات یِن اِنسانَس پیش مَرنہٕ پَتہٕ ییٚمیُک تٔمِس وَہمہٕ گُمان تہِ آسہِ، کیٛاہ وَہمہٕ گُمانٕے آسٮ۪س نہٕ، تِم تِم چیٖز یِنَس پیش، یہِ سورُے تھوٚو برونٛٹھٕے فرمٲیِتھ اللہ تعالیٰ ہَن بیٚیہِ حضرت رسول اکرم صلی اللہ علیہ وسلم، دوزخی دَجہِ دوزخَس منٛز، تَتہِ تہِ دِنۍ کرٛٮ۪کہٕ، وَہُم یَسْتَرِخُونَ فِیہَا رَبَّنَا أَخْرِجْنَا نَعْمَلْ صَالِحًا غَیْرَ الَّذِی كُنَّا نَعْمَلْ، اے پَروَردِگار اَسہِ کَڑٮ۪کھ نا یِم نارٕ منٛز واپَس، یہِ أسۍ کَران ٲسۍ تِنہٕ حظ کَرو، یہِ أسۍ کَران ٲسۍ تِنہٕ حظ کَرو، وۄنۍ بَنو نیک صالح، بَنو کٲنٛسہِ ہُنٛد حق کھٮ۪مو نہٕ کِہیٖنۍ، نٮ۪مازَن ہٕنٛز کَرو پابنٛدی، پوٚز وَنو اَپُز وَنو نہٕ زانٛہہ، اَسہِ سوز واپَس، بیٛاکھ چانٕس دِ، أزکِس اِصطلاحَس منٛز دِ اَسہِ کیٛاہ بیٛاکھ چانٕس، جواب کیٛاہ یی، اَولَم نُعَمِّرْکُم مَا یَتَذَکَّرُ فِیہِ مَن تَذَکَّرَ وَجَاءَکُمُ النَّذِیرُ فَذُوقُوا الْعَذَابَ فَمَا لِلظَّالِمِینَ مِن نَّصِیرٍ، اولم نو امرکم ما تذکروا فی من تذکر، اللہ تعالیٰ فرمایہِ مےٚ ٲسٕے نہ ژےٚ زندگی دِژمٕژ اَمہِ برونٛٹھ، یُس یژھِ ہے سُہ ہیٚکہِ ہے پَنٕنۍ زندگی بَنٲیِتھ، اور بیٚیہِ تھٲیوُ نہٕ مےٚ تۄہہِ اَنہِ گٔٹِس منٛز کیٚنٛہہ کہِ اِنسان موٗد تہٕ ہَن تہٕ مگر لوٚگُر رَز گز، وَلہٕ حظ حِساب دِ کَتھ حظ، مگر رۄبہٕ کَتھ ہے مےٚ نَے پَیی چھَنہٕ، مےٚ نَے مےٚ کَتہِ ٲس پَتہ قبرِ منٛز سُہ ترٛٮ۪ن سوالَن جواب، مےٚ کَتہِ ٲس پَتہ معٲشرت کِس مٲدانَس منٛز پانٛژَن سوالَن مےٚ جواب، بہٕ ہسا تیٲری کٔرِتھ آمُت، پَیی نَے، نہ اوس سٮ۪لِبَسٕے، نہ اوس کانٛہہ وۄستادٕے، نہ اوس کانٛہہ مَدرَسَے سکوٗلٕے یُس یہِ وَنہِ ہے کہِ ژےٚ چھی مٔرِتھ بیٛاکھ اِمتِحان، تَتہِ چھی سوالہٕ جواب، دُنیاہَس منٛز چھِ تٔمۍسٕے اِنسانَس پَتہ یُس سکوٗل گوٚو، یُس نہٕ سکوٗلٕے گوٚو تٔمِس چھِ پَتہٕ مےٚ چھُنہٕ اِمتِحانٕے، مےٚ چھُنہٕ، مگر یہِ اِمتِحان چھُ سُہ، یہِ چھُ تَتہِ اَن پَڑھس تہِ کٔمِس، بیٚیہِ چھُ عجیٖب معاملہٕ، سُہ ٲسۍ تَن اَن پَڑھ مٔحض دُنیاہَس منٛز یا پی ایچ ڈی ٲسۍ تَن کوٚرمُت، دۄشوٕنی چھُ اَکٕے کۄسچَن پیپَر، کیٛاہ چھُکھ، آ یہِ بوٚن، یہِ کوٚر واضح رسول اللہ صلی اللہ علیہ وسلم، اللہ تعالیٰ فرماوَن قۄرانہِ پاکَس منٛز، مےٚ ہسا أنۍ تَمام اَرواہ جمع کٔرِتھ پانَس برونٛٹھ کَنۍ، تَمام اَرواہ أنِم جمع کٔرِتھ، یعنی سٲنۍ روح، جِسم چھُ الگ مَسلہٕ، یہِ گوٚو موبایلٕے، کیٛاہ گوٚو اَصٕل چھُ سِم کارڈ، کُس چھُ سُہ
سُہ چھُ کَڑُن ہُتھ لاگتَن یا یَتھ لاگتَن. یہِ چھُ مےٚ چھُ موٚڑ کٲشِر پٲٹھۍ مےٚ چھُ موٚڑ. یہِ چھُنہٕ اللہ تعالیٰ سٕنٛز مُجرٲیی. اِن اللہ لا یَنظُر الیٰ صُوَرِکُم وَلا الیٰ اَجسامِکُم وَنا کہِ یَنظُر الیٰ قُلوبِکُم وَاعمالِکُم. یہِ فرمو اِرشاد رسول اللہ صلی اللہ علیہ وسلم، اللہ تعالیٰ چھُنہٕ جِسمَن وٕچھان کینٛہہ، کالا چھا کِنہٕ گورا چھُ، اَکھ کویِنٹَل چھا کِنہٕ شیٖتٕے کِلوٗ چھُ، سَتھ فُٹ چھا کِنہٕ ڈاے فُٹ چھُ، سُہ چھُنہٕ یہِ وٕچھنی، تٔمِس چھُ مُجرٲیی. تیٚلہِ کیٛاہ سُہ چھُ وٕچھان أنٛدرٕ کِنۍ، کیٛاہ سِم کارڈ چھُ وٕچھان، قُلوٗبِکُم دِلَن کُن ترٛاوان نظر، دِلَس منٛز چھُ سا ایٖمانُک نوٗر کِنہٕ نہٕ، میون محبت چھُ سا کِنہٕ نہٕ، میون خوف چھُ سا کِنہٕ نہٕ، میٛٲنِس نبی کریٖم صلی اللہ علیہ وسلم چھُ سا ایٖمان کِنہٕ نہ، ایٖمان چھُ سا. سُہ چھُ اُکنُے دِلَس کُن وٕچھان. بہرحال اللہ تعالیٰ ہَن أنۍ سٲری ارواح پانَس برونٛٹھ کَنۍ جمع کٔرِتھ، تۄہہِ چھا دھیان مے کُن؟ پَتہٕ فرمونَکھ اَلستُ بِرَبِّکُم، اے اِنسانو مےٚ ؤنۍتو بہٕ چھُس نا تُہُنٛد پَروَردِگار. سیوٚدُے کَتھا، ییٚلہِ برونٛٹھ کَنۍ آسہِ پَروَردِگار تٔمِس کَرِ کانٛہہ اِنکار؟ کِتھ کٲٹھۍ کوٚرُس اِنکار؟ سُے کَلام چھُ کَران اَسہِ، کالوٗ بَلا کالوٗ، ساروی ووٚن دوٚپُکھ بِلکُل بے شَک، اَتھ کیٛاہ شَک چھُ، تُہۍ چھُو سٲنۍ پَروَردِگار. اللہ تعالیٰ ہَن فرموُکھ تۄہہِ چھُوٕ پَتہ مےٚ کیٛازِ أنِو تُہۍ پانَس برونٛٹھ کَنۍ؟ یہِ ہَن نہ حظ چھِنہٕ اَسہِ پَتہ کیٚنٛہہ. فرموُکھ اگر مےٚ تُہۍ پانَس برونٛٹھ کَنۍ اَنیوُ نہٕ، تۄہہِ سۭتۍ کَلام کَریوم نہٕ کیٚنٛہہ، بٔلکہِ ژھۄپہٕ کٔرِتھٕے سوزہو دُنیاہَس، کوٚت سوزہو؟ پَگاہ ییٚلہِ تۄہہِ مٲشِر کِس مٲدانَس منٛز کھڑا پیٚوٕ سارنٕے گژھُن، انتقولو یوم القیامت انا کنا عن ھذا غافلین، تُہۍ ؤنِو تَتہِ تَمہِ ساتہٕ پَروَردِگارا ژے لوگُتھ اَسہِ حِسابا ہیوٚن تہٕ کَتھ پٮ۪ٹھ، اَسہِ نَے پَیی ٲس نہٕ، مٲدانہِ معاشر آسہِ، پُلسرات تہِ آسہِ، پَتہٕ آسہِ میٖزان، تَتہِ تولن پَتہٕ اعمال، یہِ کَتہِ ٲس اَسہِ پَتہ؟ ژےٚ چھُ ترٛوومُت نٲلۍ سٲنِس سانہِ گَردَنہِ منٛز کیمرا اَکھ، سُہ چھُ رِکاڈ کَران سٲرٕے زِندگی. فرمُکھ تَوَے کیٛاہ أنۍ وۄنۍ پانَس برونٛٹھ کَنۍ، وۄنۍ کیٛاہ کِنہٕ پَگاہ کٕہٕنۍ ؤنِتھ بہٕ حظ اوسُس بےٚ خبر، بہٕ حظ اوسُس. سوال چھُ اَسہِ نہ یادٕے چھُ سُہ وعدٕ، گوٚو نہ مُشِد؟ اِمتِحان چھُ تیٚلی، اگر سارنٕے یاد آسہِ ہے کِتابَن منٛز چھُ لیٚکھِتھ، تیٚلہِ آسن سٲری قۄطبُل اختاب. کیٛاہ آسن مۄہنی کہِ زَنان مٔٹھِ قۄطبُل اختاب، دوس کُس کُس گژھِ ییٚلہِ سٲری قۄطبُل اختاب ٲسۍ، سُہ روزِ ہا خٲلی؟ روزِ ہا کِنہٕ نہٕ؟ اللہ تعالیٰ بَچٲے نہٕ أسۍ دوزخہٕ کہِ نارٕ نِش، سُہ روزِ ہا خٲلی؟ یہِ چھا اِمتِحان چھُ یی کہِ وٕچھو یِمَن لُکَن نِش سوزَکھ بہٕ انبیاء علیہ الصلوۃ والسلام، تِم آسن پٔزۍ. حضرت عبداللہ بن مسعود ییٚلہِ کُنہِ ساتہٕ تذکرٕ اوس کَران حضرت رسول پاک صلی اللہ علیہ وسلم ہُنٛد، کیٛاہ ٲسۍ فرمان؟ قال صادق المصدوق، کیٛاہ؟ قال صادق المصدوق، نَتہٕ کیٛاہ سیوٚد ؤنِتھ قال النبی صلی اللہ علیہ وسلم، فرمو رسول پاک صلی اللہ علیہ وسلم، نہ قال صادق المصدوق، فرمو تٔمۍ یُس صادق چھُ پٔزیور، کیٛاہ مصدوق، اَتھ چھِ زُمانے، ییٚمِس نِش پَزٕ خبرٕ واتان آسہٕ، ییٚمِس نِش پَزٕ خبرٕ، بیٛاکھ مصدوق بہٕ وَنہٕ مُصدق، یِہٕنٛز تصدیٖق آیہِ کَرنہٕ، مُصدق گوٚو یُس تصدیٖق کَرِ، مُصدق گوٚو یِہٕنٛز تصدیٖق آیہِ کَرنہٕ. اَدٕ اوس کَران بیان پَتہٕ حدیث مُبارک، اللہ تعالیٰ ہَن فرمو بہٕ سوزَکھ پٔزۍ زیر افراد تۄہہِ کُن، تِم پانیو تۄہہِ یاد، کیٛاہ پانیو تۄہہِ؟ اَکٕے نہٕ کیٚنٛہہ، فرموکھ 1,24,000 کَم بیش، تِمَے یوت نہٕ کیٚنٛہہ، بہٕ سوزَکھ صاحب صٲب تۄہہِ کُن، تِمَے یوت نہٕ کیٚنٛہہ، بہٕ سوزَکھ اولیاء کِرام تۄہہِ کُن، کیٛازِ اولیاء کِرامَن تہٕ اَسہِ گژھِ فرق آسمان زٔمیٖن کھۄتہٕ زیادٕ، آسمان زٔمیٖن کھۄتہٕ. حضرت علی رضی اللہ تعالیٰ عنہ، تٔمِس پِرٛژھُکھ أتھۍ آیے کٔریٖمَس متعلق، حضرت اَتھ آیے کٔریٖمَس متعلق فرمٲیتو کینٛژھا، فرمٲیتو کینٛہہ مٔزیٖد وضاحتہ کٔرۍتوس، دَپان اَسہِ چھُ کَمہِ تانۍ زمانہٕ عالمِ ارواحَس منٛز مُلاقات کوٚرمُت اللہ تعالیٰ سۭتۍ، تِمو فرمو اَلستُ بِرَبِّکُم، اَسہِ ووٚنُس بَلا، تۄہہِ چھا دھیان دیُتمُے؟ حضرتو فرمو فرمو وَللہ، کیٛاہ سۄ آواز چھِ مےٚ وٕنۍکٮ۪س تہِ کَنَن منٛز گوٗنٛجان، سۄ آواز چھِ مےٚ وٕنۍکٮ۪س تہِ کَنَن منٛز گوٗنٛجان. تَوَے پِرٛژھو اَکہِ دۄہ أکۍ نفرَن تٔمِس، حضرت اَسہِ چھُ ایٖمان جنتَس تہٕ جہنَس جہنَمَس پٮ۪ٹھ، یہِ چھُ عِلمُ الیقیٖن، کیٛاہ گوٚو عِلمُ الیقیٖن؟ گوٚو وٕچھمُت چھُنہٕ کیٚنٛہہ مگر علم چھُ، یِتھ کٲٹھۍ دٔریاے دجلُک یقیٖن چھُ، کُس کَتٮ۪تھ یِن کا، ییٚمۍ نہٕ حج کوٚر تٔمِس تہِ چھُ عرفاتُک یقیٖن، چھُ سا کِنہٕ نہٕ؟
يُس نہٕ حجس گوٚو وٕنہِ کِہیٖنۍ، اللہ تعالیٰ واتنٲیِن سارنٕے اَسہِ. سُہ چھُنا مانان مِنا؟ مانان چھا؟ مُزدلفاہَس پٮ۪ٹھ چھُسا ایٖمان کِنہٕ نہٕ؟ مکہ شریٖفَس پٮ۪ٹھ چھُس ایٖمان، مدیٖنَس پٮ۪ٹھ چھُس نہ ایٖمان؟ وٕنہِ ما چھُنہٕ وٕچھمُت؟ یِہوٚے گوٚو علم الیقیٖن. کیٛاہ پَتہٕ ییٚلہِ تور واتنایَس اللہ تعالیٰ پَتہٕ کیٛاہ گژھٮ۪س؟ علم الیقیٖن. واریاہَن سانٮ۪ن جوانَن چھُ شکہٕ شُبہ، واریاہَن نَیَن پٔرمٕتٮ۪ن لیٚکھمٕتٮ۪ن اَکھ شکہٕ شُبہ چھُکھ اللہ تعالیٰ ہَس مُتعلِق، کیٛاہ سُہ چھا کِنہٕ نہ؟ چوٗنٛکہِ اِسلامٕچ بُنیاد چھِ توحیٖد، بیٚیہِ گٔیَس رِسالت، تہٕ چھُکھ رِسالتَس پٮ۪ٹھ تہِ شکہٕ شُبہ واریاہَن. بیٛاکھ چھُ قۄرانہِ مجیٖد کُس؟ قۄرانہِ مجیٖدَس پٮ۪ٹھ تہِ چھُنہٕ واریاہَن خۄدا بَچٲیِن پوٗرٕ یقیٖن کِہیٖنۍ. یِم چھِ ترٛےٚ چیٖز. کٔژ چیٖز؟ أکِس بُزرگَس نِش آو شخصا اَکھ، دوٚپنَس زِندگی کے تین نِشان، زِندگی کے روٹی، کَپڑا اور مکان. کِتابَن منٛز چھُ لیٚکھِتھ اولیاے کِرامَت چھُ آسان عقلہِ کامِل. کیٛاہ کیٛاہ چھُکھ آسان؟ یِژھ عقل چھَنہٕ ہٮ۪کان کٲنٛسہِ ٲسِتھ، ساینَس دانَس تہِ ہیٚکہِ نہٕ یِژھ عقل ٲسِتھ کیٚنٛہہ، نہ سوال چھُنہٕ. اگر کُنہِ بَڑِ اِدارُک ایچ او ڈی تہِ آسہِ مگر اولیاے کِرامَن ہیٚکہِ نہٕ مُقابل کٔرِتھ کیٚنٛہہ. سوال کیٛازِ؟ کِتابَن منٛز چھُ لیٚکھِتھ أکۍ شخصَن کٔر وصیحت، میٛانہِ جایداد منٛز ہَسا دِژیو ترٛیِم حِصہٕ. کٔژِم؟ اَکھ بَٹا ترٛےٚ. عقل مَنٛدَن کٕمَن؟ وۄنۍ آو مُفتیارِ کِرامہٕ نِش مَسلہٕ، ہے أمۍ حظ چھِ گول مول وصیت کٔرمٕژ کٔمۍ؟ حاج صٲبَن چھِ کٔرمٕژ. کیٛاہ گول مول وصیت؟ سیوٚد وَنے مَدرَس والٮ۪ن دِیِو، سیوٚد وَنے یتیٖم خانَس دِیِو، سیوٚد وَنے مٔشیٖدِ دِیِو، جامعہ مٔشیٖدِ دِمہوس. أمۍ کٔر گول مول وصیت، یہِ ہسا دِیو عقل مَنٛدَن کٕمَن؟ وۄنۍ چھُ پرٛٮ۪تھ کانٛہہ وٕچھان دوٚپُن ہے أمِس چھِ پرٛاپَرٹی واریاہ، أمِس چھِ 30 کَنال زٔمیٖن، کٔژ؟ اَمیُک ؤنِو 10 کَنال تَرن، کٔژ؟ اِسلیے اَمہِ خٲطرٕ اگر تۄہہِ محنت تہِ کَرٕنۍ ترٛاوو نہٕ کیٚنٛہہ. سٲری گوٚو تِمَن بہٕ تہِ چھُس عقل منٛد، ہم بھی کِسی سے کَم نہیں. اہن حظ گژھن نہٕ؟ أسۍ دَپو أسۍ تہِ چھِ عقل منٛد، ڈاکٹر صٲب تہِ چھُس عقل منٛد، ساینَس دان تہِ سٲری. وۄنۍ چھُ فٲصلہٕ کَرُن قٲضِس کٔمِس؟ دَپان قٲضۍ دِنۍ یِمو منٛز کٲنٛسے، قٲضۍ دِنۍ یِمو منٛز. سوال کیٛازِ؟ عقل چھِ سارنٕے مگر اَتہِ چھُ مُراد عقلہِ کامِل. یہِ مضموٗن تھوڑا گہر پَہنَتھ حظ مگر بوزُن چھُ، اَمہِ سۭتۍ گژھِ واریاہ واضح. اَتہِ چھُ کیٛاہ مُراد؟ اَتہِ چھَنہٕ عام عقل مُراد، سُہ چھُ لۄکٹِس شُرِس تہِ چھَس نہ عقل. تٔمِس اگر 5 رۄپیَن دِمو سُہ لگاوان لَبہِ، دَپان یِمہٕ دی کیٚنٛہہ مےٚ تہِ بوڑا کُس ہا. یہِ عقل ٲسۍ سارنٕے، عقل چھِ مُراد عقلہِ کامِل. کیٛاہ دوٚپُکھ یہِ ہسا تَرِ اہل اللہن کٕمَن؟ اولیاے کِرامم. اگر کانٛہہ ؤلی خۄدا آسہِ یہِ چھِ نہٕ تٔمۍسٕے. دوٚپہوس کیٛازِ؟ دوٚپنَس تِکیٛازِ عقلہِ کامِل چھُ أمۍسٕے، عقل چھِ سارنٕے مگر عقلہِ کامِل چھُ أمۍسٕے. اَمیُک ثبوٗت چھا کُنہِ جایہِ قۄرانہِ پاکَس منٛز؟ کَتھ منٛز؟ اِنَّ فی خَلْقِ السَّمَاوَاتِ وَالْأَرْضِ وَاخْتِلَافِ اللَّيْلِ وَالنَّهَارِ لَآيَاتٍ لِّأُولِي الْأَلْبَابِ. مےٚ بَنٲو آسمان، مےٚ بَنٲو زٔمیٖن، اَتھ منٛز چھِ بَجہِ بَجہِ نِشٲنی عقلہِ والٮ۪ن ہِنٛدِ خٲطرٕ. کیٛاہ وٕنہِ گٔے نہٕ وضاحت کیٚنٛہہ، وۄنۍ گژھٮ۪س وضاحت. وَقَالُوا لَوْ كُنَّا نَسْمَعُ وَنَعْقِلُ مَا كُنَّا فِي أَصْحَابِ السَّعِيرِ فَاعْتَرَفُوا بِذَنبِهِمْ فَسُوقًا لِأَصْحَابِ السَّعِيرِ. یہِ چھُ قۄرانہِ مجیٖدَس منٛز، تُہۍ وٕچھزیو پانہٕ تہِ. سورہ مُلکَس منٛز، کَتھ منٛز؟ سورہ مُلکَس منٛز اللہ تعالیٰ فرماوان دوزخی دَزن دوزخَس منٛز. کیٛاہ دوزخی دَزن دوزخَس منٛز؟ اِرشاد فرمو رسول اللہ صلی اللہ علیہ وسلمو، مےٚ وٕچھ دوزخ، تَتہِ وٕچھِم زیادٕ پَہَن مالدار دَزن. کٕم؟ مےٚ ؤنۍتو یُس دُنیاہَس منٛز یوٗت بوٚڑ مالدار اوس، کَروڑ پٔتی اوس، یہِ اوسا دُنیاہَس منٛز بیوقوٗف کِنہٕ دوس عقل منٛد اوس؟ أمِس ٲسۍ نہٕ سٲری وَنان عقل منٛد؟ ہے یہِ یوٗت بوٚڑ چھُ، یا دُنیاہٕکۍ بٔڑۍ بٔڑۍ ساینَس دان اگر ایٖمان رستٕے دُنیا منٛز درٛٲے، بٔڑۍ بٔڑۍ خبر کَم کَم، یِمو آسمان تہِ چھون تہٕ زٔمیٖن تہِ چھٲنِکھ. اللہ تعالیٰ فرماوان ییٚلہِ یِم دَزَن آسن، یِم وَنن لَو کُنَّا نَسْمَعُ، کاش اگر أسۍ تہِ بوزہاو. کیٛاہ یہِ بوزُن اوس؟ کیٛاہ قال اللہ قال رسول اللہ صلی اللہ علیہ وسلم. باقٕے بوٗزُکھ بی بی سی لندن تہِ بوٗز، اور وایِس آف امریکہ تہِ بوٗز، وایِس آف جرمنی تہِ بوٗز، اور حمامَس منٛز وایِس آف حمام. کیٛاہ تَتھ چھِ سٲری سٹیشن یِوان؟ چاہ
اکھ چھُ وَنان ہٲنز دٔلیٖل، بیٛاکھ چھُ وَنان ہیٚرپٲرِچ دٔلیٖل، بیٛاکھ چھُ وَنان بۄنہٕ پٲرِچ دٔلیٖل، بیٛاکھ چھُ وَنان ژوٗنٛٹھٮ۪ن کیٛاہ باو چھُ، بیٛاکھ چھُ وَنان یہِ ہسا یہِ ڈوٗنۍ کٔہۍ کٕنِتھ، تَتہِ چھِ سورُے یِوان. وَقالوا لو كنا نسمع او نعقل، یا اگر اَسہِ عقل آسہِ ہے، اگر أسۍ ما كنا فی اصحاب السعیر، أسۍ آسہٕ ہاو نہٕ دوزخس منٛز دَزان کیٚنٛہہ. یہِ وَنن تِم پَنٕنہِ جایہِ. الحمدللہ فا طرفوٗ بِزم بِہِم، تِم کَرن اِقرار پنٛنہِ زیٚیہِ، کیٛاہ پنٛنٮ۪ن تمام گۄنہَن ہٕنٛز، دَپن اَسہِ کیٛاہ کیٛاہ کوٚر، اِقرار کَرن. فصوح کل صابِ سعیٖد، اللہ تعالیٰ فن لعنت ٲسِن دوزس پٮ۪ٹھ. حضرت مجدد الفسانی، شیخ احمد سر ہندی، نقشبندی، فاروقی، حنفی، مجددی، تِم چھِ فرماوان عقلہِ زٕ قٕسٕم کٔژ، یہِ چھِ لیکھِتھ مکتوٗباتَن منٛز، عقلہِ معاد، عقلہِ معاش، عقلہِ معاد، عقلہِ معاش. عقلہِ معاش گژھِ سُہ عقل ییٚمہِ سۭتۍ اِنسان پَنُن دُنیا آباد کَرِ تہٕ برٛونٛٹھ پَکنایہِ. کیٛاہ مٲلِس حظ چھِس دَہَے کَنال، أمۍ ہے 3000 کَنال، بہٕ زانَن سُہ نَفر، تَوَے ووٚن مےٚ تہِ تٔمۍ ہے 3000 کَنال، سُہ درٛاو دُنیا منٛز، کٔژ 3000 کَنال، کٔژ 3000 کَنالہٕ ہیٚتِن، سُہ درٛاو واریاہ کال گوٚژھ گُزرٲمتِس، اور کاربار، اور کیٛاہ سُبحان اللہ کرفر زیوٗٹھ، یہِ گٔے عقلہِ معاش. کیٛاہ اَتھ عقلہِ منٛز اوس صرف کہِ ڈوٗنۍ کِتھ کٲٹھۍ ہٮ۪مو، ژوٗنٛٹھۍ کِتھ کٲٹھۍ ہٮ۪مو، اور دُپَن کِتھ کٲٹھۍ ہٮ۪مو، تیٖر کِتھ کٲٹھۍ ہٮ۪مو، لال چوک کِتھ کٲٹھۍ ہٮ۪مون مٔلۍ، گُلمرگ کِتھ کٲٹھۍ ہٮ۪مون مٔلۍ، پہلگام کِتھ کٲٹھۍ ہٮ۪مون مٔلۍ، فٮ۪کٹرٛی کۭژاہ ترٛاوو. 24 گٲنٛٹَن اوس یی سونٛچان اِنسان، ترقی کِتھ کٲٹھۍ گژھِ، مکان بَناو، نیٚبٕرۍ کِنۍ لاگَس سۄنہٕ سٕنٛز سیرِ، أنٛدٕرۍ کِنۍ لاگَس چاندی ہِنٛز سیرِ، لال تہٕ جوٲہِر لاگَس لَبَن، اور تُرکی قٲلیٖن ترٛاوو ہیٚرِ کَتہِ، ایرانٕکۍ ترٛاوو وَرَنڈاہَس، یعنی آرام دہ زِندگی. کیٛاہ گاڑٮ۪ن 60 لَچھَن ہٕنٛز، کٔژَن ہٕنٛز، 60 لَچھَن ہٕنٛز. یہِ عقل گٔے عقلہِ معاش. مگر اَتھ عقلہِ منٛز آو نہٕ پُلِس رات کُنے جایہِ، پُلِس رات نہ آو مٲدانہِ معٲشر، نہ آیہِ میٖزان، نہ آیہِ قبر، نہ آیہِ مُنکر نٔکیٖر، تہٕ نہ آیہِ کِرامَن کاتِب، اَتھ منٛز آو نہٕ کِہیٖنۍ. منٛز بیٛاکھ چھِ عقلہِ معاد. کیٛاہ عقلہِ معاد چھِ سُہ عقل، ہُشار گٔژھتھٕے پیوٚو أمِس پُلِس رات یاد، ہُشار گٔژھتھٕے پیٚیہِ أمِس قبر یاد، ہُشار گٔژھتھٕے پیوٚو أمِس جنت تہٕ جہنم یاد. یُتھُے ہُشار گوٚو، أمۍ پوٚر الحمدُاللہ الذی احیانا بعدما اماتنا وإلیہ البعث والنشور، پَتہٕ چھوٚلُن بُتھ، یہِ پٔرٕن نٮ۪ماز، پَتہٕ پٔرِن پَنٕنۍ اورادٕ وظایف، أتی پوٚرُن حسبنا اللہ لدیننا، حسبنا اللہ لدنیانا، حسبنا اللہ لما احمنا، حسبنا اللہ لمن بغا علینا، حسبنا اللہ لمن حسدنا، حسبنا اللہ لمن قادنا بالسوء، حسبنا اللہ عند الموت، حسبنا اللہ عند القبر، حسبنا اللہ عند المسائل، حسبنا اللہ عند الصراط، حسبنا اللہ عند الحساب، حسبنا اللہ عند المیزان، حسبنا اللہ عند الجنة والنار، حسبنا اللہ عند اللقاء، حسبی اللہ الذی لا الہ الا هو علیہ توکلت وإلیہ انیب. یہِ ہیٚکہِ عقلہِ معاد. کیٛاہ وُنہِ چھُ ہُشار گژھنَے، چاے چھَس چَنَے، چاے چھَس چَنَے، أمِس پیوٚو پُلِس رات تہِ یاد، مٲدانہِ معٲشر تہِ یاد، تہٕ قبرِ ہِنٛدۍ مُنکر نٔکیٖر تہِ پیٚیَس یاد، پیٚیَس نہ یاد. حدیٖث پاکَس منٛز چھُ، ییٚلہِ اِنسان شۄنٛگان چھُ، تٔمِس چھِ 3 گنٛٹ ترٛاوان شیطان ژُڑ کھۄڑَس منٛز. کَتھ منٛز؟ تۄہہِ چھُوا ژُڑ کھۄڑٕے وَنان ییٚتہِ پٔرۍ، جِس کو اردوٗ والے گُدی کَتہِ، 3 گنٛٹ کٔژ؟ دَپان چھُس علیکہ لیلُن طویٖلُن، راتھ چھِ تیٖژاہ زیٖٹھ یَتھ نہٕ کانٛہہ انداز چھُ، ژٕ شۄنٛگ، الارَم تھاونٕچ چھَنہٕ ضٔروٗرت کیٚنٛہہ، ژٕ گژھکھ پانَے ہُشار، ژٕ گژھکھ پانَے ہُشار، شۄنٛگ. صُبحَس گوٚو نہٕ ہُشارٕے، صُبحَس گوٚو نہٕ بانٛگ بوٗزُن، لَر دِژٕن، أمِس چھُ پَتہٕ مےٚ گژھِ نہٕ جُرمانہٕ کُنے، مےٚ گژھِ نہٕ جُرمانہٕ، نہ یِم شاٹیجی، نہ یِم گَرٕ یہِ حظ یہِ شِکایتہٕ کِہیٖنۍ نہٕ، بِلکُل چھُنہ یِوان سَمَن وَمَن کِہیٖنۍ، أمِس چھِ پَتہ. 3 گنٛٹ روٗدِس کٔرِتھ، سوال مٔژراے کُن گنٛڈ، وۄنۍ تَتہِ چھےٚ سُہ اَتھٕ سۭتۍ، اَتہِ نہٕ یہِ مٔژراونہٕ کیٚنٛہہ، پَنُن یِم 3 گنٛٹ چھِ یِوان ترٛیو کامیو سۭتۍ مٔژراونہٕ، یہِ چھُ رٮ۪وایتَس منٛز، کٔژو کامیو سۭتۍ، نمبر اَکھ ییٚلہِ سُہ دُعا پَرِ صُبحٲے الحمدُاللہ الذی احیانا بعدما اماتنا وإلیہ البعث والنشور یا وإلیہ النشور،
ییٚتٮ۪ن چھِ جوانٕے یوت زیادٕ پَہَن، بُزرگ چھُ اَکھ اَکھ، تِمَن چھُس بہٕ درخاست کَران مصنوٗن دعایہِ چھِ مٔلۍ اَنٕنۍ، کیٛاہ مصنوٗن دعایہِ، اگر مٔلۍ تہِ أنِو نہٕ کیٚنٛہہ سۄ نیرِ موبایلَس پٮ۪ٹھ، روزان چھُ اَکھ اَکھ دعا یاد کَرُن، رٮ۪تَس منٛز گژھن 30 دعا یاد، گژھن نہ 30 نہٕ صحیح 20 تہِ گژھن، دوستو اَمہِ سۭتۍ چھِ حفاظت روزان اَسہِ، ثواب تہِ میوٗل، حفاظت مُفتَس منٛز، مُفتَس منٛز مطلب گوٚو خرچاوُن چھُنہٕ کِہیٖنۍ، زیٚیہِ سۭتۍ پوٚرُن دعا آو لیکھنہٕ، گۄڈنیُک گَنٛڈٕ آسہٕ مٔژراونہٕ دُعا سۭتۍ، دوٚیِم گَنٛڈٕ یِیَس مٔژراونہٕ ییٚلہِ بُتھ چھَلہِ، کیٛاہ ترٛیٚیِم گَنٛڈٕ آسہٕ مٔژراونہٕ ییٚلہِ یِم نٮ۪ماز پٔر، چاہے تہجُد پوٚر نہ کِنہٕ صُبحٕچ نٮ۪ماز پوٚرُن ترٛیشوَے گَنٛڈٕ، ٲے مٔژراونہٕ فرمُت طیب نفس، کیٛاہ پاک نفس چُہُنٛد، کیٛاہ چھُ پاک نفس چُہُنٛد، یُس نہٕ وۄنۍ ووت کِہیٖنۍ تٔمِس روٗدۍ ترٛیشوَے گَنٛڈ گٔنٛڈتھٕے، مٔژرایَس کُس، سُہ چھا مانوی گَنٛڈ، ترٛیشوَے گَنٛڈ، شیطانَس توٚر فِکرِ کہِ زال ترٛوو مےٚ تہٕ گٲڈ پھَسے، گٲڈ بیٚیہِ بٔڑ پَہَن گٲڈ، لۄکٹٕے نہٕ کِہیٖنۍ، نابالِغ نہٕ کیٚنٛہہ، 25 وُہُر کٔژ 30 وُہُر پھَسیو، اَمہِ پَتہٕ چھُ دوٚیِم کاروٲیی کَران، کیٛاہ چھُ کَران، اَکھ میچ زیوٗن تٔمۍ کٔمۍ، شیطان، ہُمِس نِش ہورُن، کٔمِس نِش، مومِنَس نِش ہورُن، ییٚتہِ زیوٗنُن گۄڈنیُک میچ، وۄنۍ گِنٛدُن دوٚیِم، بالا شیطانہٕ فی اُزنَیہِ رواہ البخاری، فرق اَمہِ پَتہٕ چھُ شیطان أمِس دۄشوٕنی کَنَن پِشاب کَران، کیٛاہ کَران، خۄدایا نجات، استغفر اللہ، اِنسان سٕنٛدِس پِشابَس چھِ تیٖژاہ اِنفٮ۪کشَن، اگر أکسٕے جایہِ کَرِ نہ شِشتٕرَس تہٕ دۄڈ آیہِ کَتھ، ییٚلہِ شیطان سُنٛد پِشاب آسہِ سُہ کیُتھ خطرناک آسہِ، تَتھ کۭژاہ اِنفٮ۪کشَن آسہِ، تَتھ چھُنہٕ کُنہِ جایہِ علاجی، تَتھ اِنفٮ۪کشَنَس چھُنہٕ کُنہِ جایہِ کُنہِ ہَسپَتالَس منٛز نہٕ کُنے دِنۍ، بَس اللہ تعالیٰ بَچٲیِنۍ، أمۍ سٕے پٮ۪ٹھ کِتھ پٲٹھۍ غٲلِب گژھان شیطان، کیٛاہ گژھان، کوتاہ نۄقصان کوٚرُن پانَس، دۄہَس اگر سُہ ڈٮ۪کہٕ تہِ گٔکھڑایہِ تَمہِ سۭتۍ کیٛاہ گژھِ، یہِ اوس اوٚتانتھٕے آفتاب کھَسنَس تانۍ، صُبحٕچ نٮ۪ماز پٔرٕن نہٕ کیٚنٛہہ، نۄقصان کوٚرُن پانَس، دیٖنی اعتبار دُنیٲیی اعتبار تہِ، سوال دُنیٲیی اعتبار کیٛاہ نۄقصان گوٚژھ، بوٗزِو حدیٖثِ قُدسی، کیٛاہ یَبنا آدَم، اے بَنی آدَم، صُبحٲے یہِ میٛٲنِس دربارَس منٛز حٲضری ترٛاو، میٛٲنِس دربارَس 4 رَکٲژ پَر، کٔژ، پَتہٕ گژھ پنٛنہِ کامہِ، سارے کامہِ أنٛزراوَے، سارے کامہِ، اگر اَکھ نہٕ مےٚ نِش کِہیٖنۍ، گوکھ پنٛنٮ۪ن کامٮ۪ن، فرمو دَکَن تہٕ دولَن لَگٮ۪کھ، کیٛاہ دَکَن تہٕ، کانٛہہ کٲم واتی نہٕ اَنجامَس کِہیٖنۍ، مےٚ نِش یِوان واریاہ احباب، تِم چھِ وَنان پَنُن یہِ دُکھڑا، ہُتہِ گوٚو یہِ، ییٚتہِ گوٚو تہِ، ہُتہِ ہورُم یوٗت، ہُتہِ ہٲرِم 45 ییٚتہِ کھے، ییٚتہِ کھیوٚم کَرور، بہٕ چھُس دَپان بَرادَرا فجر نٮ۪ماز چھُکھا پَران جماعتَس سۭتۍ، دوٚپُن نہ حظ نہ حظ، مےٚ پرُژھ بوز حدیٖثِ قُدسی، سُہ چھُے فرماوان دَکَن تہٕ دولَن لَگہِ، دوٚپُن پٔزۍ پٲٹھۍ حظ بہٕ حظ لوٚگُس دَکَن تہٕ دولَن، دَکَن تہٕ، حضرت مجدد الفسانی شیخ احمد سر ہِنٛدی فرماوان، اے وقتہٕ کہِ مُسلمانہٕ، ژٕ ما چھِہَن نوزُ بِاللہ مِن ذالِک اللہ تعالیٰ اَفضور زانان، بیٛاکھ جُملہٕ چھُس بہٕ کھوژان وَننَس مگر وَنو، اے وقتہٕ کہِ مُسلمانہٕ، ژٕ ما چھِہَن نوزُ بِاللہ مِن ذالِک محمد رسول اللہ سُنٛد اَفضور زانان، تَہنٛدٮ۪ن وادَن تہٕ وعیٖدَن پٮ۪ٹھ چھی نہٕ پَژھٕے، یِہوٚے گوٚو نہ پَژھ نہٕ آسُن، کٔلمہٕ وول چھُ شراب چٮ۪وان، قسم ہاوان پَروَردِگار جہنمٮ۪ن ہُنٛد پاک چاناوان، کیٛاہ بالٹیٖنو بالٹیٖنو، دَپٮ۪س ژےٚ کٔرٕتھ تَتہِ نافرمٲنی، تَتہِ چھو شراب، چے ییٚتہِ جہنمٮ۪ن پاک، کِتھ کٲٹھۍ چے چاناینَس، جہنمٮ۪ن ہُنٛد پاک، اِرشاد فرمو رسول اللہ صلی اللہ علیہ وسلم، اگر اَکَے بالٹیٖن یور اَنو یَتھ دُنیاہَس منٛز ترٛاوو، کُنہِ تہِ جایہِ حظ اَمریٖکاہَس منٛز ترٛٲیتَنَس یا روٗسَس منٛز ترٛٲیتَنَس، یور تہِ واتہِ تَمیُک مُشُک، کوٚت سٲرسٕے زٔمیٖنَس، تیوٗتاہ خطرناک مُشُک سٲری ژَلن دِن تھوٚپ نَژتَن، مگر سۄ چھِ گَرَن منٛز تہِ، سۄ اَژِ تیٖژاہ بَدبوٗ آسہِ تَتھ، تہٕ ییٚمِس وۄنۍ چاناین خۄدایا تٔمِس کیٛاہ گُدرِ، اَمیُک معنی گوٚو یقیٖن چھُس نہٕ کیٚنٛہہ، کیٛاہ فرموس کیٚنٛہہ، یقیٖن چھُنہٕ پَس چھِ نہٕ کیٚنٛہہ، ہاں اَسہِ چھُ اَفسَرَس پٮ۪ٹھ پَژھ، بوٚڑ اَفسَر آو دوٚپُن أسۍ ترٛاوَو مٮ۪گڈَم تُہٕنٛز یَتھ سَڑکہِ، مےٚ بیوٗٹھ 100%، کیٛازِ مےٚ دوٚپ عہدٕ دار چھُنا، حٲکِم چھُنا، ڈی سی صٲبَن ہے پانہٕ ووٚن بہٕ ترٛاوٕ یَتھ کیٛاہ مٮ۪گڈَم، سُہ ترٛایہِ ضروٗر، اہن حظ سُہ چھُ عہدٕ دارٕے چھُ، طاقتٕے چھُس، اگر 4th کلاس مُلٲزِم وۄنۍ، بہٕ دوٚپ صٲب مےٚ ناو بیوٗٹھٕے نہٕ کیٚنٛہہ، کیٛازِ ژٕ ہاو ترٛایہِ ہٮ۪کہٕ مگر ژےٚ چَلی نہٕ، ژےٚ کُس مانی،
دوستو اعتماد کیا اللہ یہ تمو فرمو حق تو پوز وین تو کتیا مسلمان چھ پانس نقصان کرن دکن تو دولن لاگن پنن پان پھیرن دفترن تو پھیرن کپر تان شزرا شکن گسن کی ہمیں پانے فرمو اللہ تبارک تعالی چھ صبح میں سارے کام اندر آوے فجر نماز اس پڑھن پتہ اس اعتماد کرن کہ سو اندر میانی کام سارے والفجر قسم چھم صبح نماز ہوں کیا والعصر قسم چھم دیگر نماز ہوں یم زنی نماز اس ٹاش کیا صبح نماز آرام وقت اللہ تعالی فرماون میون بندگوس میانی موجب آرام ترائیت سنن کیا سنن کام شنگن چھ جنتی ہنس علامت کام شنگن چھ یہ کا چھ لکھت قرآن پاک اسم کام شنگن برابر شنگن میں کیا تک کیا لکھت کام اللہ تعالیٰ کری جنتی ہن تعریف پانے اس قرآن پاک اسم اللہ تعالیٰ فرمائے ملیکن ہے ملیکو نام جنتی زانیو کھا تک کیا ملیکن ہے یا عبیری تعالیٰ ازانو کھنی کیا آئیم اسمانان ملیک تیم ویتن زان یوڑ کی ہنٹی من کیا اس سے اتیم کیا زانی رہا سی آئی زانی نمائی نم کرامن کاتبین منکر نکیر تیمان سے چپا قبری منز بھی ترہت شیٹ ملیک شہباز تا خطر کچ کیا حق کوریس ادا اللہ تعالیٰ سن کی ہی نہیں سات ملیک چھ اچھن رچ کات سات ملیک چھ اچھن رچ توش کانچ آسان یت چھن مود یتن چھن مود نشت لوگ مود مگر اچھ بنائے پروردگارن سات ملیک چھ رچ کچ آدھیا سات ملیک رچ تیل نے گیس کانچ ڈیمیجی گسن اچھ تم سات چھ ملیک بیہون پات کیا بیہون تبن تراؤن یال تراؤن نہ سکوٹر چلاؤن ولس تہ رچ ملیک ڈون چھانن ولس تہ رچ تم چھ سوتی امس بیچ فجرس تہ عصرس ملیکن گسن تبدیلی تہ دھیان مے کن بانگ وس آخری کلام ہاں فجرس تہ بھی عصرس اکہ ونکس پوڑ اس عصر نماز یم ملیک اس سوتی تم کھتے آسمان اس سوتی ونکس بدل ملیک یم روزن فجرس تان کوتان پتہ کن گوڑ بدل ملیک یم کھسن اللہ تعالیٰ چھن پرسن تمس پتہ پتہ آسن باوجود یا ملائکتی کیف ترکتم عبادی ملائکو میانو ملائکو مے ونتو یہ مین بند کیا اس کرن کیا اس کت حالس مز کرو تے تمن رخصت تم چھن اتینا ہم وہم یصلون ترکنا ہم وہم یصلون یا باری تعالیٰ ییلے صبحس گئی تمن نش تم اس نماز پڑھن یل تم الوداع کور تم دیگر پڑھن کیا پڑھن سوال آز کیا ون ملیک دپنس یا باری تعالیٰ اتینا ہم وہم نائمون اس گئی صبح تم نش تم شنگ تم ترکنا ہم یلعبون یل رخصت کور تم تم فٹ بال گندن کیا گندن اڑ والی بال گندن اڑ گاس لونن کیا لونن گاس اڑ ڈون چھانن ساری ما گندن ون تو گندن ول گندن ست گاس لونن ول گاسن سی چونٹ والن چونٹ والن ول تمو ون اپ سانی موجود عجیب خواب حدیث پاکس من مومن پانس متعلق پانے خواب وچن نت لک وچن تمس متعلق یارا او یورا لہو حضرت مولانا مفتی زر ولی خان صاحب رحمۃ اللہ علیہ سبحان اللہ زبردست تھد پایک مفسر محدث تم فرماون مے ہسا وچھ خواب تہ جان مے کن مے وچھ بہ ہسا گزریوس بہ تروس لہجہ من اچانک ژاو قبرِ من اخ حسین جمیل جوان اخ انتہا درج حسین خوبصورت یمس خوبصورت کائنات من ہیک نہ ستھی یہ ژاو قبرِ من یہ بوٹھ مے دشن کی پہر کھنڈ گو تو بیاہ ژاو یہ انتہا درج خوبصورت مگر باشم یہ کھوت زیادہ پہن طاقتور باشوم ام پتہ ملیک منکر نکیر حساب ہن خاطر کاغذ سک اتس مز قلم سک اتس مز یلی مے نش وات اس مے شاند کین اس یہ صاحب یہ جوان بہادر ام کور تمن پانس کن اشارت نین پانس کن کاغذ نیونک اتھ مز قلم نیونک اتھ مز سوالن لکھن جواب کیا لکھن سوالن لکھن گچھو خدا سوال گچھو یم کرن روان تم درائے
أمۍ پتہٕ ووٚنُن مےٚ، یہِ چھُ تھاوُن بَڑٕ یاد حظ، أمۍ پتہٕ ووٚنُن مےٚ آپ مجھ کو پہچانتے ہیں کیا، آپ مجھ کو پہچانتے ہیں، آپ نے مجھے پہچانا؟ حضرت فرما مےٚ دوٚپُس نہیں پہچانا. تٔمۍ جوانن ووٚن مےٚ تو تُمہاری فجر کی نماز ہوں، مےٚ تو تُمہاری فجر کی، کہ تم نے فجر کی نماز کبھی قضا ہی نہیں کی. پتہٕ ووٚنُس مےٚ اکیلا کافی ہوں کیا، مےٚ اکیلا بہٕ چھُس کُنُے زوٚن کٲفی، یعنی بہٕ چھُس ژےٚ سۭتۍ. یُس یہِ کھورو کِنۍ دوٚپُس آپ ان کو پہچانتے کون ہے، دوٚپنَس نہیں، یہ تو تمہاری قرآن پاک کی تلاوت ہے اور جو تم نے قرآن پاک کی خدمت انجام دی، تم نے قرآن پاک کو چار دانگ عالم میں پہنچایا. یہ بھی تہندی الفاظ، تم نے قرآن پاک کو چار دانگ عالم میں، سُہ اوس نا مُفسِر، آن لاین اوس نا سُہ درس دِوان، ژٕ چھُ پانے فرماوُن یہودی تہِ ہسا ٲسۍ میون درس بوزُن. دوستو، یِم انسان اعمال کرِ یِم ٲسِن قبرِ منٛز. راتھ آو مےٚ نِش شخصا اکھ، زٔمیٖن چھنہٕ خٲلی کینٛہہ کیاہ، اَدٕ حظ چھُس نہٕ سوالٕے پٲدٕ گژھان، زٔمیٖن آسیا خٲلی؟ یہِ فرمو رسول اللہ صلی اللہ علیہ وسلم آو میٲنِس اُمتس منٛز روزن پانٛژھ ہتھ برغُزیٖدٕ کیاہ قیامتس تام، کوٚتام؟ اکھ گُزرِ بیاکھ رٹہِ تُہنٛز جاے، بیاکھ گُزرِ بیاکھ رٹہِ تُہنٛز جاے، مگر قۭمتہٕ کیاہ چھُ تِتھو کھٔٹِتھ. تِمن مُتعلِق فرمو اِرشاد رسول اللہ صلی اللہ علیہ وسلم، اللہ تبارک تعالیٰ ہن فرمو اولیائی تحت قبائی یا قبائی، میٲنۍ اولیا چھِ میانہِ ژادرِ پچہِ تل، کتھ تل، لا یارفم غیری، مےٚ ورٲے زانی نہٕ تِمن کانٛہہ کیاہ. ہاں أڑۍ چھِ مشہوٗر آسان، کیاہ چھِ آسان، تِم چھِ مشہوٗر گژھان، مثلاً و عبد القادر المشہوٗر اسمی و اعلامی علی راش الجبالی ان الجیلی محدین اسمی، یہ ہے بہٕ چھُس جیلانُک روزان، محدین چھُم ناو، و اعلامی علی راش الجبالی، میانہِ مشہوٗری ہِنٛدۍ جنڈٕ چھِ پہاڑن پٮ۪ٹھ، کتھ پٮ۪ٹھ چھا کِنہٕ نہٕ. گوٚو یِم کٔڑۍ نٔنۍ اللہ تعالیٰ ہن، واریاہ کٔڑِنۍ نہٕ نٔنۍ کِہیٖنۍ. بہٕ اوسُس حرمس منٛز بِہِتھ، مےٚ چھُنہٕ عادت کتھٕ کرنس کینٛہہ، اَستہٕ کوٗتاہ تہِ کتھٕ کرو، مےٚ نِش چھُ تُرکیا اکھ حظ بِہِتھ، ہنٛگ تہٕ منٛگے چھُ مےٚ ونان یہِ أمۍ کیٛاہتانۍ اسلام علیکُم، أمِس ٲس کِتاب اکھ سۭتۍ حظ عجیٖب غریٖب عربیَس منٛز، مےٚ گٔے یہِ خۄش تہٕ مےٚ ووٚن أمِس گۄڈٕ ٹوٹا پھُٹا عربی کوٚرمَس، أمِس اوس نہٕ تِرن فِکرِ کینٛہہ، پتہٕ کوٚرُس ٹوٹا پھُٹا انگریٖزی تہٕ تہِ توٚرُس فِکرِ، تہِ چھُنہٕ مےٚ وَنان کینٛہہ کیاہ کَتھ گٔے أمِس سۭتۍ. یہِ چھُ مےٚ اورٕ وَنان کَتھ نہٕ بات، ڈوٗ یوٗ نو شیخ عبدالقادر جیلانی، ژٕ زانہِ نہٕ ژٕ، أسی زانو یہِ کٲشِر چھِ. فرموکھ میٲنۍ اولیا چھِ کَتھ تل، قُباہَس تل، ژادرِ پچہِ تل. راتھ آو مےٚ چھکھ درویش اکھ، درویش یَتھ وَنو درویش، اللہ زٔمیٖن چھَنہٕ خٲلی. دوٚپُن مےٚ وٕچھ خابَس منٛز بہٕ گُزریوس کیاہ، أمِس پَتہٕ دوٚپُن پَتہٕ آے مےٚ نِش مُنکر نہٕ کِہیٖنۍ، یہِ چھِ راتٕچ کَتھ حظ. دوٚپُن مگر کَلہٕ کِنۍ کھوٚت آفتاب، کُس کھوٚت؟ دوٚپُن مےٚ چھَنہٕ پَتہ یہِ آفتاب کُس اوس. تٔمۍ کَرِ کَتھٕ، دوٚپنَکھ أمِس مہ ہیٚیِو حِساب کینٛہہ، أمِس مہ ہیٚیِو حِساب کینٛہہ، أمے حِساب دیُتمُت چھُ، أمے حِساب، أمِس کَتھ حِساب دیُن. آ دوٚپنَس زِندگی ہِنٛدۍ تین نِشان، ترٛےٚ نِشان کیٛاہ دوٚپنَس، روٹی کَپڑا مکان. بُزرگَن دوٚپمَس ہَتا نادانا، یہِ کیٛاہ چھُ کٕنان، یہِ حظ چھِ ضروٗرت یہِ زِندگی کیٛاہ چھِ. ایمان وٲلۍ سٕنٛز زِندگی ہِنٛدۍ ترٛےٚ نِشان، اللہ، محمد اور قرآن، چھا کِنہٕ نہٕ. اللہ یہِ چھُ پرٛزناوُن، کیٛاہ مُشکِل چھُ اللہ تعالیٰ پرٛزناوُن. مخلوٗق ییٚلہِ یُس چھُ تہٕ خالق کیُتھ آسہِ، ہاں مخلوٗق ییٚلہِ یُتھ چھُ تہٕ ہاں. اکھ تارُک چھُ، یہِ اوس وَنان اوترٕ موبایل وول، اکھ تارُک چھُ سُہ چھُ ییٚمِس زٔمیٖنہٕ کھۄتہٕ ژوٚوُہ لَچھ گَنہٕ بوٚڑ، کٔژ نہ حظ. ییٚلہِ مےٚ بوٗز عجیٖب کیفیت گٔے تٲریٖف، مےٚ دوٚپ سُبحانہ رۄبی العلیٰ، سُبحانہ رۄبی العلیٰ، سُبحانہ رۄبی العلیٰ. ییٚلہِ مخلوٗق یُس تہٕ خالق کیُتھ آسہِ، ییٚتٮ۪ن چھِ أسۍ ییٖتۍ افراد، کانٛہہ چھا کٲنٛسہِ ہیوٗ رَلان چھا، اَتہِ کیٛاہ رَلہِ، نہ حظ کَتھ چھَنہٕ رَلان، بُتھ چھُنہٕ رَلان، أچھ چھَنہٕ رَلان، فِنٛگَر پرٛنٛٹ سُہ چھُنہٕ سوالٕے کیٛاہ رَلہِ، چھُ زیوٗٹھ موضوٗعی دوٚپ أتھی. گوٚو اللہ تعالیٰ چھُ کیٛاہ چھُ، وحدہُ لا شریٖک، یۄس سانہِ اِسلامٕچ بُنیاد چھِ، کیٛازِ گۄڈٕ چھُ پٮ۪وان پَرُن آمنتُ بِللہ، آمنتُ. اَمہِ پَتہٕ چھُ حضرت رسول اکرم صلی اللہ علیہ وسلم، زٕے ترٛےٚ مِنَٹ آسن اَتھ منٛز وَنہٕ بہٕ یہِ،
آگو کتابن منز کانسن سوانہ حیات لکھت کانسن سیرت پاک ابراہیم علیہ السلام سانن چشمن ہند گاش گوس نا آسن مگر دوستو اگر ژھانڈو تتھ اتھے یون کہ کتن سپدے تولد پت کت گئی پت کیا گئی یہ قرآن پاک یہ ون نت لکھ پتہ موسیٰ علیہ السلام تو سلام عیسیٰ علیہ السلام مگر سون حضرت رسول اکرم صلی اللہ علیہ وسلم تچھا جان بے کن بڑ مضمون گھر بہ کر اشارہ یوت تھی کر پانے تفصیل یہ جائے سو یتن تم تولد سپدے جائے موجود کیا تتن لائبریری یہ سو جائے یہ گوڈنچ وحی گئی نازل اور سو جائے تھی شکل مجھ یس شکل تمہ سات گاری ہیرا کیا یہ گو گاری ثور سہ تھی شکل مجھے یہ گو حدیبیہ کیا حدیبیہ تھی یتن البتہ مسجد سے تتن بنمت گڑ پرین بنم ترکو وہ بنو سعودی عربیہ اخ یہ گو عہد کیا شہدائی عہد بروٹ کن یہ گو جبل عہد وہ مس کھٹ یہ گو بدر مادان تھی پہاڑ تمے نم گئی شہدائی بدر یہ گو مسجد نبوی یہ گو سہ محراب یتن دہن ورین تمہ نماز پڑھن کچن کچن یہ سوئی محراب تھی جائے یہ گو ممبر رسول اکرم صلی اللہ علیہ وسلم یتن دہن ورین خطاب دتھ یہ گو ریاض الجنہ یہ گو جنت البقی دہ ساس صاحب صاحب مدفون یہ گئی حضرت عثمانی غنی رضی اللہ عنہ قبر شریف نم گئی اہل بیت نم گئی ازواج مطہرات یہ گو سہ کیور یت مز تمو لابہ دہن تراو کیور موجود آب چس میوٹھ آب چس نم گئی تمو وت یپ ہجرت کرک یعنی ات کیا کھٹت گو سیرت پاک کتابن مزی یوت کی کاغذ ورکن مزی یوت کی یہ بروٹ کن کیا مے کور ایک شخصن فون دپن ہے مے بوز چون بیان سہ نبر آسٹریلیا مز روزن کوشر شخصا دپن مے ہسا لوگ اخ سبق اخ دس کیا تم کر انگلش ورڈ استعمال مے چھ پور امی مانے فکر تران کی اڑن چمپ ہسٹاریکل ایویڈینس کیا ہسٹاریکل ایویڈینس ہسٹاریکل اس میں پتہ یہ گو تاریخی ایویڈینس گو شاید نشانات آثار کیا دپن ہے مے اخ نو دروازہ کھا مسران مس کیا دپن یہ نہیں بھی کانسی نبی اس متعلق اتنے سوری لکھت کمو وتو پک تم وت موجود کتن تھوک تشریف سہ جائے موجود گڈنت کت مشید دتک کن سہ موجود مسجد قبا کتن پڑک جمعہ مسجد جمعہ کت مسجد مز پڑک اکے نماز دون طرفن اکے نماز مسجد قبلہ تین یل تشریف نوک قبا قبا اس بستی یا جائے گڈنت تشریف تھوک سہ جائے موجود سہ اکس باغس مز کت مز اسمی صاحبن اکس اس کوشر دپن ولیو سا اور گسو تتھ مز حضرت مفتی نذیر صاحب تہ حضرت مفتی مظفر صاحب تہ حضرت مولانا ارشد صاحب یم ساری تو بہرحال اکابر تہ بتس تور یل وے دروازہ اس بند کیا اس گیٹ چھ بند ات چھ ریگزن بورڈ لگیت یوت بورڈ ات چھ لکھت ممنوع دخول یعنی یور ہیک نہ اچھت کہیں اج دپ انا للہ و انا الیہ راجعون یت ممنوع دخول اس اس سیت اس گائیڈ تم دپ ہے گابری مو کی اندر کن چھ کوشر اخ سہ مزور کران یت کیا سہ یت باغس مزی سہ تمس یہ سا تمس سورس تت مہنو دپن بہت کوشر بہ کر تمس فون دس ہے جل جل کروس فون دپن کیا مس یل سہ بوجھ کوشر آمت کیا تمس لولہ رگ مسران لولہ رگنس دپن ٹھیک تم کور تمس فون تمس آئی پزے لولہ رگ مسران تم دس ہے کوشر آمت پلے سہ سنس علاقس کن روزان تپری شکن گلی اپار کن دس اتی کرو صبر کیا کرو تم مسر بیاں دروازہ دن اچھو چیس سہ جائے تھی ونکس تت جائے نماز ترت اک پڑ نفل کی پتہ کور ودنا رونا کور خدا زارہ فارہ یل مسجد نبوی منا بہان یہ گو ون زندگی سہ فکر چلو ٹھیک ات مز خر تت سیود باسان انسانس ریاض الجنتس مجھے بہت چھ دہ منٹ نماز نہ تک سیود باسان کہ پانے ان تشریف رسول اکرم صلی اللہ علیہ وسلم تم پڑھنائن نماز تم پڑھنائن سو کیفیت تاری گھن بانگ وس تت پیون یاد حضرت بلال حبشی شاید پڑ وی بانگ کس بلال حبشی ایک بزرگن لیس مدینہ طبق سفر حضرت مولانا بدر عالم میرٹھی رحمتہ اللہ علیہ
تمو تتھ من اكھ جملہ لیوکھمت حس کہ میں نئے مدینے میں کیا پرانا مدین تلاش کر رہا تھا نئیس مدینس مجھے بجن بجن بلڈنگن مجھے اسے ساڑن کس پرون مدین تم خام جائے پچھو عجیب انداز میں حضرت مولانا ابو الحسن علی ندوی رحمت اللہ لیکن عجیب و غریب انداز میں تم چھ فرماون گویا کہ مانوی اعتبار میں ترو نظر ژاو ابو حریرہ رضی اللہ عنہ یم درواز کیا یپر ژاو یم درواز کی بلال حبشی دوستو خلاصہ یہ کہ سون حضرت رسول اکرم صلی اللہ علیہ وسلم تم چھ بالکل حیات النبی گئی تم آستی تاچن شک کی مگر پرت کن جائے پہ چھ یاد پیون سون رسول اکرم صلی اللہ علیہ وسلم یہ سو تاریخ یہ صرف کاغذ مجھے دیکھت کی اگر کا انسان انی گٹس من تہ آس تھف کر نمون دپوس یہ گو سون رسول پاک صلی اللہ علیہ وسلم یہ گو قبر شریف آج نبر کن بوڑ پلیٹ تک لکھت ہنا السلام علی رسول اللہ صلی اللہ علیہ وسلم یتن چھ ہنا السلام علی ابو صدیق رضی اللہ عنہ یہ گئی تریم قبر شریف ہنا السلام علی عمر بن الخطاب رضی اللہ تعالیٰ عنہ بہرحال مے ون سورہ رحمان چھ قرآن پاک ماہرین کیا ماہرین کت کر ونو بھی کنو انشاء اللہ البتہ سورہ رحمانس منس نعمتن ہن تذکر کمیک ہت آز تم نعمت اللہ اکبر مگر اللہ تعالیٰ شکایت کرن اکترہن جائن کچن فبأي آلاء ربكما تكذبان اے جنت انسانو تو کچن نعمتن کریو ناشکری کیا کریو آت من جنتش نعمت دنیش نعمت مگر یمی نعمت سے شروع کر پروردگار سو کیا الرحمن علم القرآن الرحمن حضرت الرحمن مفتی تقی صاحب عثمانی دامت برکن لیکن ترجم صبر مہربان کیا الرحمن کیا گو علم القرآن یہ صبر مہربان جو سارنی پر مہربان ام کیا مہربانی کر انسانن علم القرآن ام یشنو قرآن مجید خلق الانسان پود کرن انسان تعلیم قرآن تذکر کرن گوڑنیت تخلیق انسان سن تذکر کرن پت معلوم سب دیو کی تخلیق انسان یہ کرن امی موجود تاکہ تعلیم قرآن سب دی تم سید پرزنائی بند پنس اللہ تعالیٰ ہس معبود برحقس بی پرزنائی حضرت رسول اکرم صلی اللہ علیہ وسلم یل تعلیم قرآن پہ یہ گھ کھڑا یہ گھ جنتس مز ولمن خاف مقام ربه جنتان فبأي آلاء ربكما تكذبان ذواتا أفنان فبأي آلاء ربكما تكذبان مشو امید ان شاء الله سون جوان چیت نیم کرن سورہ رحمان یاد سورہ یاسین تی کرن یاد بہرحال وین وز بانگی ہند وقت اللہ تبارک تعالی دین اسی ونیت بوز عمل کرن توفیق اس بنائیں پروردگار حامل قرآن تے ناشر قرآن تے حافظ قرآن تے قاری قرآن تے اور عامل بالقرآن تے اللہم لک الحمد کلو ولک الشکر کلو اللہم صلی علی سیدنا محمد وعلی سیدنا محمد وبارک وسلم علیہم